السلام علیکم۔ آز بناوو أسۍ مزٕ دار ڈراے فروٹ چاکلیٹ۔ چاکلیٹ چھِ سارنٕے پسنٛد کھسان، چاہے سُہ بوٚڑ آسہِ یا لۄکُٹ آسہِ۔ تہٕ أزِکۍ چاکلیٹ بناوو أسۍ خاص، تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم چاکلیٹ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز چھُ مےٚ نیوٗمُت آب۔ آب کرہون أسۍ گرم تہٕ اَمہِ پتہٕ تھاوو أسۍ اَتھ منٛز یہِ شیٖشوٗ بانہٕ۔ تہٕ شیٖشوٗ بانَس منٛز ترٛاوو أسۍ یہِ کمپاوُنٛڈ چاکلیٹ۔ یہِ چھُ کمپاوُنٛڈ چاکلیٹ یِوان بازرٕ مٔلی۔ یِم چھِ آسان یِمَے سیرِ ہِشہِ۔ تہٕ اَمہِ پتہٕ پھٕٹرٲیِتھ ترٛاوو أسۍ یہِ ییٚتھۍ شیٖشوٗ بانَس منٛز۔ بیٚیہِ ترٛاووس تھَنہِ چمچہٕ اکھ۔ تہٕ اَمہِ پتہٕ کُمبلاوو أسۍ یہِ چاکلیٹ۔ یہِ کُمبلہِ وۄنۍ آبہٕ کہِ گرمی سۭتۍ پانے۔ تہٕ اَمہِ پتہٕ یہِ چاکلیٹ کُمبلِتھ بنے یہِ راب ہِش یَتھ، یہِ چھِ موٚٹ موٚٹ۔ تہٕ تٔنراونہٕ باپتھ ترٛاوو أسۍ ییٚتٮ۪ن دۄدٕ قطرٕ اوٚڑ کمٕے، اکھ زٕ چمچہٕ۔ اَمہِ پتہٕ رلاوہون بیٚیہِ، یوٚت کال یہِ پوٗرٕ وۄنۍ لِکوِڈ بنہِ۔ وٕچھِو حظ، یہِ دۄد رلہِ ییٚتھۍ چاکلیٹس سۭتۍ تہٕ یَتھ بنہِ چاکلیٹ سِرپ وۄنۍ۔ تہٕ یہِ چھُ وۄنۍ تیار۔ وٕچھِو حظ، یہِ گوٚو وۄنۍ یَلہٕ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن ڈیری مِلک یا کانٛہہ تہِ چاکلیٹ استعمال کٔرِتھ، تَتھ چھُنہٕ پَتہٕ دۄد ترٛاونُک ضوٚرَتھ آسان کینٛہہ۔ یہِ چھُ وۄنۍ تیار۔ تہٕ ییٚمہِ پَتہٕ ترٛاوو أسۍ ییٚتٮ۪ن ڈراے فروٹ یَتھ۔ مےٚ چھِ یِم کاجوٗ نیُک نیُک کٔرِتھ تھٲیمٕتۍ، یِم ترٛٲے مےٚ أتھۍ منٛزٕے۔ بیٚیہِ ترٛاوہوس یِم خربٕز بیول، بیٚیہِ ترٛاوہوس یِم بادام نیُک نیُک کٔرِتھ اوٗرۍ، تہٕ بیٚیہِ ترٛاوہوس یِم کِشمِش تہٕ پِستہٕ نیُک نیُک کٔرِتھ اوٗرۍ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن کینٛہہ تہِ پَنٕنۍ پَسنٛدیٖدٕ ڈراے فروٹ استعمال کٔرِتھ۔ تہٕ اَمہِ پَتہٕ رَلاوہوکھ یِم چاکلیٹَس سۭتۍ۔ تَلہٕ کَرو أسۍ گیس بنٛد تہٕ یہِ بانہٕ کَڑہون أسۍ ییٚمہِ تایہِ منٛز نٮ۪بَر کُن، تھاوہون سایڈَس کُن تہٕ رَلاوہون بیٚیہِ۔ تہٕ یَپٲرۍ چھُ مےٚ وۄنۍ اوٚنمُت یہِ چاکلیٹ مولڈ۔ یہِ چھُ مےٚ آن لاین اَننومُت۔ تُہۍ چھِو وٕچھان، یَتھ منٛز چھِ یِم الگ الگ ڈِزاین بَنٲومٕتۍ۔ اَتھ منٛز چھِ سٔرکٕل، اَتھ منٛز چھِ سکیر، اَتھ منٛز چھِ یِم ہارٹ بَنٲیِتھ۔ تہٕ یَپٲرۍ چھِ مےٚ تھٲومٕتۍ بیٚیہِ ڈراے فروٹس، یَتھ منٛز زَن کاجوٗ، کِشمِش تہٕ بادام۔ کینٛژَن خانَن منٛز لاگہٕ بہٕ کاجوٗ ترٛاوٕنۍ تہٕ کینٛژَن خانَن منٛز ترٛاوو أسۍ یہِ کِشمِش تہٕ کینٛژَن منٛز ترٛاوو یِم بادام۔ اَکھ اَکھ ترٛوو مےٚ پرٛٮ۪تھ کُنہِ خانَس منٛز۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ یُس اَسہِ یہِ چاکلیٹ تیار کوٚر، یہِ ترٛاوو أسۍ چمچہٕ سۭتۍ یِمَن خانَن منٛز اَکہِ اَکہِ۔ یہِ چاکلیٹ ہٮ۪کو أسۍ پنٛنٮ۪ن بَچَن باپَتھ گَری بَنٲیِتھ۔ یَتھ منٛز چھَنہٕ مِلاوَٹھ تہِ کِہیٖنۍ تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ، تِکیٛازِ یَتھ منٛز کٔرۍ اَسہِ ڈراے فروٹ تہِ استعمال۔ تہٕ کھنٛڈ تہِ ترٛوو نہٕ اَسہِ کِہیٖنۍ یَتھ، تِکیٛازِ اَتھ چھُ آسان اورَے کھنٛڈ مَزٕ۔ مےٚ چھُ پانَس یِم چاکلیٹ واریاہ پَسنٛد تہٕ منٛزٕ منٛزٕ چھِ أسۍ بَناوان یِم چاکلیٹ تہِ تہٕ بیٚیہِ کینٛہہ کُکیٖز تہِ۔ تہٕ تِم تہِ ہاوو أسۍ اِنشاء اللہ۔ تہٕ اَمہِ پَتہٕ یِم سٲری خانہٕ بٔرِتھ چھُ اَسہِ وۄنۍ یہِ فریٖزرَس منٛز تھاوُن۔ تہٕ أسۍ تھاوہون یہِ أکِس دۄن گنٹَن فریٖزرَن تہٕ یِم جَمَن وۄنۍ۔ تہٕ اَمہِ پَتہٕ کَڑہوکھ أسۍ یِم اَکہِ اَکہِ، تھاوہوکھ یَتھ پَلیٹَس پٮ۪ٹھ لٲگِتھ یِم چاکلیٹ۔ وٕچھِو حظ، کِتھ زبردست درٛاے یِم۔ اگرے اَسہِ کٲنٛسہِ گِفٹ تہِ آسہِ دیُن، أسۍ ہٮ۪کوکھ یِم چاکلیٹ بَنٲیِتھ، پیک کٔرِتھ تہٕ تِمَن گِفٹ دِتھ۔ تہٕ بہٕ ہاوو تۄہہِ یِم أنٛدرٕ کِنۍ تہِ۔ وٕچھِو حظ، ڈراے فروٹ چھِ اَتھ أنٛدرٕ، کیُتھ زبردست چاکلیٹ بَنیو اَسہِ۔ تہٕ اَسہِ چھِ گَرِ شُرۍ تہِ، تِم تہِ چھِ یِم چاکلیٹ کھٮ۪وان۔ تہٕ مےٚ چھُ پانَس تہِ یِم پَسنٛد۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ چاکلیٹس پَسنٛد آمٕتۍ۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کَمٮ۪نٛٹ سیٚکشَنَس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔